ژھٕنہِ خۄداے سٕنٛدِ پاسہٕ۔ قسم خۄدا تہجد گُزار کوٗر، یۄس حافظ کلام اللہ اوس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز آو کٔشیٖرِ اندر سُہ دردناک واقعہ دوستو، یُتھُے تُہۍ یہِ ویٖڈیو کلپ وٕچھِو دوستو، تۄہہِ یِیو پانہٕ اوشکٮ۪ن اوش دوستو۔ چلو تۄہہِ تہِ کرو ویٖڈیو کلپ پلے دوستو۔ ویٖڈیو کلپ پلے کرنہٕ برونٛہہ چھُ تۄہہِ اکھ لۄکٕٹ گُزٲرِش دوستو۔ تُہۍ چھِو وٕچھان سٲنۍ ویٖڈیو کنٹِنیو دوستو، تۄہہِ چھُ گژھان پتہٕ سبسکرایب کرُن مٔشتٕے دوستو، اس لیے دبٲیِو آز گۄڈٕنٮ۪تھ سبسکرایب بٹن، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو أسۍ کرو تۄہہِ گۄڈٕ ویٖڈیو کلپ پلے، اَمہِ پتہٕ کرو مزید اَتھ بارَس منٛز کتھ أسۍ۔ ژھٕنہِ خۄداے سٕنٛدِ پاسہٕ۔ قسم خۄدا تہجد گُزار کوٗر، یۄس حافظ کلام اللہ اوس، یۄس راتس دۄہس قرآن شریف، بس سۄ مٲر یِمو یِتھَے کٔنۍ۔ دوٚپ، بس یہِ چھےٚ ڈرامہ لگان۔ بس یہِ چھےٚ مےٚ تۄہہِ سۭتۍ بِنتی، واتنٲیزیو جایہِ جایہِ۔ ییٚمہِ اَندٕ تہِ تۄہہِ چینل چھو، یۄس تہِ چینل چھےٚ، پلیز کنسِڈر، پلیز کنسِڈر۔ تھاندار صٲبس چھُس بیٚیہِ اپیٖل کران، یِمو وٕچھ پانہٕ مٔرِتھ کھٔجِکھ وینٹِلیٹرس پٮ۪ٹھ۔ مےٚ کٔر شور، اَسہِ دیٖتو لاش وۄنۍ کٔرۍتوس۔ تَمہِ پتہٕ تھٲیِکھ أسۍ گٲنٛٹس اَتہِ پیٲرِتھ، کھٲجِکھ وینٹِلیٹرس پٮ۪ٹھ مٔرِتھ۔ باقٕے والسلام، یُتُے چھُم وَنُن۔ ہم نے دیکھا اس کی جو بچی تھی، اس کی شوگر لیول جو تھی وہ کم تھی تھوڑی، تو وہی پریشانی تھی ان کو۔ باقی جو پیشنٹ تھا وہ بہت بالکل ٹھیک تھا۔ تو پھر اچانک یہ ڈیتھ ہونے کے کارن کیا رہے؟ بس ڈاکٹر جانتے ہیں کہ کیا ہوا، انہوں نے کیا کیا اس کے ساتھ۔ باقی تو یہ کل ڈلیوری بھی ٹھیک ہوئی، سب کچھ ٹھیک تھا، بچے کو بھی دودھ دیتی تھی۔ تو اوور آل صبح تک بھی، صبح تک میں نے سنا ہے کہ چائے بھی پی اس نے۔ اب جب میرے کو لگا کہ اس کا کوئی مسئلہ ہوا، انہوں نے ریفر بھی نہیں کیا اس کو، بس جب تک جان نکل گئی بس یہی رکھا۔ کیا چاہتے ہیں آپ، کیا مطالبہ؟ آپ کا کیا؟ ہر جگہ ہر بار یہی ہوتا ہے، جہاں بھی جاؤ یہی ہوتا ہے کہ ڈاکٹروں کا بے انصافی ہوتی ہے، لاپرواہی ہوتی ہے، موبائل کے ساتھ بیٹھے ہوتے ہیں، پیشنٹ کا تو کوئی خیال ہی نہیں ہوتا ہے۔ کل جو ڈلیوری ہوا اچھی طریقے سے ہوئی تھی؟ اچھی طریقے سے، بالکل بہت سیف ہے نا؟ بچہ سیف ہے، بچہ دودھ بھی پی رہا تھا، تو پتہ نہیں ان نے۔ اب آپ کی کیا ڈیمانڈ کیا رہے گی؟ آپ کی کیا ڈیمانڈ رہے گی؟ پہلے تو آپ کا ہاسپٹل ایڈمنسٹریشن کی آپ کو نیگلیجنس لگ رہی ہے۔ بس یہ لاپرواہی ہے اور کچھ نہیں ہے۔ باقی سب تو گورنمنٹ ان کا تنخواہ بھی دیتی ہے، سب کچھ ہے ان کے پاس، اتنا پیسہ ہے، سب کچھ ہے، لیکن پھر بھی یہ اپنی ڈیوٹی پوری نہیں دے رہے۔ گوٚو فنا۔ کیٛازِ تَنہٕ وٲتۍ یِمن چھِ لوٗکھ تہِ غلط۔ یِمے یٲتۍ چھِنہٕ غلط کینٛہہ۔ اَسہِ گوٚو 50 لَٹہِ کوٚر اَسہِ ییٚتہِ۔ اَسہِ کوٚر ییٚتہِ 100 لَٹہِ احتجاج۔ تَتھ سا أکِس گٔیا ایکشن؟ تَتھ سا کَس چھُ ایکشن گژھان؟ تَتھ سا اَسہِ چھِ میٖڈیا وٲلۍ تہِ یِوان، اَسہِ چھِ یِوان پرٛٮ۪تھ کانٛہہ چیٖز۔ اگر یِمن چھُنہٕ تَگان علاج کَرُن، یِمن کُس چھُ وَنان علاج کٔرِو؟ اگر پیشنٹ آو، پیشنٹس کٔڑِن یِم واپس۔ دوٚپُس، ہے یارا، سانہِ دستہٕ نہ سا گژھِ نہٕ یہِ ٹھیٖک۔ وۄنۍ گوٚو یُس ییٚتیُک پبلِک چھُ ٹنٛگہٕ مرگہِ ہُنٛد، یہِ بے غیرت آسہِ۔ یِم چھِنہٕ ٹھیٖک کینٛہہ۔ پتہٕ گوٚو اکھ کتھ، ییٚتہِ موٗد نہٕ یِہوٚے یوت کینٛہہ۔ یہِ ٲس بچہِ، راتھ موٗد بچہِ، اوترٕ تہِ موٗد بچہِ۔ ییٚتہِ چھِ دۄہے ہفتس منٛز مران زٕ ژور ژور۔ کاش، کاش میون بچہِ موٗد راتھ ییٚتہِ۔ اس لیے یہِ ہسپتالس پزِ کھُلہٕ پھٔن کرٕنۍ، یتھ پزن انٕنۍ گُپن ڈاکٹر، تِمے ڈیمانڈ کیا رہے گی ایل جی صاحب سے، ڈی سی صاحب سے اور خصوصی جو ڈائریکٹر ہیلتھ؟ أسۍ چھِ کران، اَسہِ کوٚر یہِ پرٛٮ۪تھ دۄہ کوٚر اَسہِ یہِ ہیڈ لایٹ۔ ڈی سی صٲبس کرو ہیڈ لایٹ تہٕ کِہیٖنۍ نہٕ، چیف کمشنریٹس کرو یا یِہنٛدِس ڈائریکٹرس کرو، چھُ کُس بوزن وول وٕنکٮ۪ن لُکن؟ وٕنکٮ۪نس چھُنہٕ بوزن وول کٕہٕنۍ۔ بہٕ چھُس وَنان اگر صحیح، اگر کٲنٛسہِ پیشنٹس کانٛہہ لڑکی چھےٚ، موج بیٚنہِ چھےٚ، یِمن یِہنٛدِ طرفہٕ گوٚو نہٕ علاج، أسۍ وَنو نہٕ یِمن تُہۍ کٔرِو علاج، پتہٕ کٔڑِوُن سُلہِ گرِ، کٔڑِوُن شہر، پتہٕ وٕچھو کیٛاہ آسہِ کرُن۔ مگر وۄنۍ کیٛاہ چھِ تُہٕنٛز، کیٛاہ ڈِمانڈ کیٛاہ چھِ وٕنکیٚنَس تُہٕنٛز؟ ڈِمانڈ چھِ سٲنۍ یُتُے یوت، اگر نہٕ یِمن تَگہِ علاج ییٚتہِ کرُن، یِم ٲسِن پیشنٹس سُلے کڑان واپس۔ کیٛازِ؟ نہ حظ، یِم حظ رٔٹۍ نہٕ ییٚتہِ پیشنٹ۔ یِم کیٛازِ چھِ رَٹان ییٚتہِ؟ یِمو حظ یہِ زورٕ حظ۔ یِمو حظ کوٚر أمِس سۭتۍ زورٕ نااِنصٲفی۔ نَتہٕ حظ ٲس یہِ فِٹ، ڈیلیوری گٔیَس اَصٕل پٲٹھۍ۔ مگر یِمو نہ حظ دیُت نہٕ أمِس توجہ۔ یوٚتام حظ یہِ بیڈسٕے پٮ۪ٹھ گُزرے۔ پَتہٕ کَرے أمۍ أمِس اورَے، پَتہٕ کیٛاہ حظ گژھِ ہے أمِس مٔرِتھ؟ یِمو حظ مٲرۍ یہِ بِلکُل زورٕ، یِم نہ حظ چھِنہٕ اَتہِ کِہیٖنۍ۔ أسۍ چھِ یور، یِمو دوٚپ، ییٚتہِ تہِ گژھِ خلاص، کینٛہہ چھُنہٕ۔ دوستو، تۄہہِ وٕچھِو یِم ویٖڈیو کلپ سٲری دوستو، تۄہہِ تھوٚمُت سورُے کینٛہہ سمجھ دوستو اَتھ ویٖڈیو کلپ منٛز دوستو۔ چلو، پنٕنۍ راے دِیِو کمنٹ سیکشن دوستو، مِلو بدل کُنہِ ویٖڈیوس منٛز، تیوٗت چھِ مےٚ اجازت، السلام علیکم۔